شیٚیِمہِ جمٲژ باپتھ کٲشُر۔ عنوان چھُ حسن شاہ خانہِ ہُنٛد۔ گوٚبرٕ، راتھ پوٚر اَسہِ، مۄکلو یہِ سبق پٔرِتھ اَتھ تہٕ لفظ معنی تہِ کٔرۍ۔ آز پَرو أسۍ اَتھ سوال، لیکھو أسۍ سوال۔ صفحہ نمبر چھُ 42۔ گۄڈٕنیُک سوال چھُ، حسن شاہ کَتہِ اوس؟ حسن شاہ کَتیُک اوس؟ اَمیُک جواب چھُ، حسن شاہ اوس کھنِہامُک ضلعہٕ کِس گامر ناو اکھ گامُک روزن وول۔ گوٚو گۄڈٕنیُک سوال۔ دوٚیِم سوال چھُ، حسن شاہ کھنِہٲمۍ کر گٔے ییٚمہِ عالمہٕ؟ اَمیُک جواب چھُ، حسن شاہ کھنِہٲمۍ زاے 1833 عیٖسویَس منٛز تہٕ 1898 عیٖسویَس منٛز گٔے تِم ییٚمہِ عالمہٕ۔ ترٛیٚیِم سوال چھُ، حسن شاہَس مُتعلِق لیکھِو 10 جُملن ہُنٛد نوٹ۔ وۄنۍ لیکھو أسۍ یہِ 10 جُملن ہُنٛد نوٹ۔ اَمیُک جواب چھُ، حسن شاہ کھنِہٲمۍ چھُ کٔشیٖرِ ہُنٛد اکھ باگہِ بوٚرُت توٲریٖخ دان۔ سُہ زاو 1833 عیٖسویَس منٛز گامر ناو گامَس منٛز۔ مٲلِس اوسُس حٲفظ غلام رسوٗل یِوان ناو۔ حسن شاہ اوس گۄڈٕ پٮ۪ٹھَے دانا تہٕ عقل تہٕ پَرنُک اوسُس سٮ۪ٹھاہ شوق۔ تَوَے پٔرٕن پرٛٲنۍ تِمہٕ سارے علم، ییٚمۍ یَتھ تَتہِ زمانَس منٛز ضروٗری ماننہٕ ٲسۍ یِوان۔ عربی تہٕ فٲرسی تعلیٖم پرناونہٕ سۭتۍ کٔرٕن باقی علوٗمَن ہٕنٛز زان تہٕ حٲصِل۔ تٔمۍ چھِ کٔشیٖرِ ہُنٛد توٲریٖخ فارسی زبٲنۍ منٛز لیوٗکھمُت، یَتھ توٲریٖخ حسن ناو چھُ۔ اَمہِ علاوٕ اوس سُہ کٲشرِس پٮ۪ٹھ تہِ شٲعری کران۔ اعجاز غریب ناو کِتاب چھِ تٔمۍ سٕنٛزٕے مشہوٗر کِتاب۔ ٲخرس پٮ۪ٹھ گوٚو 1898 عیٖسویَس منٛز کٔشیٖرِ ہُنٛد یہِ چوٗکۍ دار ییٚمہِ عالمہٕ۔ باقی والسلام۔